شنو القيم كان ذكر الداء والداء اسم وانا جيكي اخ نفر هسه سمكيو متى يوني اشكي پروايش بشوز گونا كران پس سات چكر خود كران بشوز پس سات چكر كران کا واست پس بشوز گونا هن اتي معاف كرنا شنا ورا اويدش كران دعا منانش خدايا اجديز گونا هن اج باشو توفيق كي شنا ابن القيم ورا اويدش منا اج باچي جن ربا گونا هن شي ورا اج يموش منا ربا اج باچا گونا هن شي تا شنا ربا سر مغفرت پر بروسي تي ورا شي دانا پي بھرنا آج یہ مسلہ آج الٹ تباہی نا سا آج مثال کے طور پر کھانا بچی وچن تھی سہ آس بت بت یل انسان ترائے تمس کن اخ نظر تو ون یہ بے پردہ تمس کن وچو نا کہین تہ بیاکھ آس بت بند تھوت تمس آن اچھے یل یل بیس تمس ابیا وبیا جان پہ لگت ہاں سٹریچبل وٹریچبل لگت انسان ونان یہ کتا خوبصورت آس اندر کن یہ اچھو پہ لگا انداز کہ ام سن نس کس آس اس کت آس لگان امس شیتان پتہ چھ پہ تمس نخر تہ آ کلپ آس اکس سائڈس کن کرت گردن آس حج گم سہ بیس کتاب پہ اکس اتس کی تھم بیگ پہ کن تر دل بنوت ہاں تو موبائل بورڈ سکرین فنگر ٹچ انسان کیا ون یہ یہ خوابن مزان تمہیں ام سب مطلب مسلس یہ یعنی توے عاشق صبح چھ انجینئر صبح اکہ دہ کور سوپر چھ اکہ کور میں فون ون انا تمس نکاح اس تمہیں کرتھ تمہیں رخصتی تم سن خاندار اس میں سہ مس ٹریننگ سہ پہ ونان ونس عاشق صبح چھ ونان کہ تور اس کور تک درسس مسجد من سن سہ ونان ٹھیلس مزہ کتاب بیگ ویگ نا کھین یور بیگ ہتھ ٹھیل ہتھ یہ یت من ٹوچ وچ نا سہ جولن تھی مزہ بہت ونان پن جائیں یہ سختی مگر یہ صحیح کیا تھی کور ہند بیگ وچت تمس کن مائل گھان یہ زینتس مزہ سجوت پہ دل اوتر وچ میں تمس اکس کور بیگ پہ لگ دل بن تمس گھن یہ خطرناک مسلہ بالکل آج انسان کیا کر نا بالکل کت کرنا اس اوتر اکہ دہ مہ کور اڑین ہند نمبر تھی یت من سیو اس واٹس ایپ چلان بہرحال سن میں ڈیل کر تک مجھے پہ سٹیٹس کھسان اکہ کور بہت پہ کر اگر بہت کور اور کھولمت تمس میسج کر اکہ کور کھولمت ویسن ست ویسن تم زور پانچ آس تم شی اکس اس بلو ابیا بیس اس گرے بیس اس براؤن بیس اس گرینش بیس اس بلیک بیس اس وائٹ پتہ آس تم کیا کتنا پارکہ مز تو ویڈیو پہ کھولمت سٹیٹس تم کتا خوبصورت آس باسان یعنی شکل بہ وچ مے تہذ کھین مگر ابیا تم باسان یہ کیا تم اخ اک قسم گلاب بیک قسم گلاب بیک قسم گلاب یہ دوری کا تم وچان آس سہ کیا گھن سہ گھن تم بالکل مائل آ سمجھ گو تم لحاظ کور مے پتہ سمجھ رات اس کران لڑکا فون اس پہ بنایا بنا چھس نا کہین نا سہ گس اس لکھن مناظر اسلام پانس ناؤ مناظر اسلام فلان مطلب اہل دسی لڑکہ بہت تم سن نمبر سیو پوس کھلان اصل اصل چیز فلان صوب فلان صوب حسن صوب مزے گو تمہیں کھل ریکارڈ سکھ ریکارڈ کہ کور لڑکہ کہ ہو دکھی ریکارڈ مے کر تمس میسج ویسے ٹھیک دلیل گھن مے ترو مولوی صاحب مے ترو سورے وی نا چھس بہ اہل دس نا چھس بہ ہنفی نا چھس بہ کھ چیز مے اس مصیبت آمت تو اس کے ونان بہت مے کور نا کنسے مدد لکٹ لڑکہ وہ آس زیادہ سے زیادہ تو وہ اس رات مے کر فون وون مولوی صاحب یہ واپسی ووس کت واپسی ون مطلب سیز وت کن یہ بہ واپسی ووس یہ کیا دلیل ٹھیک کن اس گوت ون اے مے لگ سوئے بیماری اس تھی ونان تمہیں سر عشقچ بیماری لج مے کیا لگ سوئے بیماری ووس اد گو علاج یہ گو موبائل سن پھٹروت باقی کت ون اے نا تراہ یل بالکل ختم گوت ون اکہ انتہا پہ ووت سہ بیس ایکسٹریمس پہ ریکارڈ وکارڈ باقی باقی ساری چیز کت پہ موبائل سن پھٹروت مثال کے طور پر کہ یہ واٹس ایپ سن میں پھٹروت واٹس ایپ سن میں پھٹروت مطلب سن میں ڈیلیٹ کر ایک ٹیلی گرام تو سن میں ڈیلیٹ کر مے کس ضرورت یل ٹھیک کم سے کرن ڈیپ ورک یل ٹھیک کرن محنت کرن چھ تک خاطر چھ ان چیزن ہز قربانی آسان پن پن یعنی اوتر اس نا کتاب اک سہ سہ ون تھنگ اس تک نا یا بیاکھ سہ بیاکھ کتاب تک مجھ لکھان کہ یہ آتھر چھ نا خطرناک لکھان چھ کتاب تمہن ویب سائٹ تمہیں ویب سائٹ پہ تھوت لیکھ مے نسا چھ ای میل وی میل کر کہین بہ نسا چھس نا دان ای میلن تہ جواب ای میل وی کتھ موبائلس ووبائلس ونان مے ازن فون کر کہین ازن مے کر کی اگر ہسا بہ یہ وقت تہ سم تیل ہیک نا بہ پہ تیل دم تھی میان کتابن ست وقت
کیازکہِ یہِ باسان نہٕ پَتہٕ اَصٕل پَتہٕ یہِ چھُ ییٚلہِ تۄہہِ کانٛہہ چیٖز ایٚچیٖو کَرُن تیٚلہِ چھِ باقٕے ترٛٹھ ژھٕنٕنۍ باقٕیَن یِمَن سارنٕے چیٖزَن آو سَمٕجھ. گوٚو تَمہِ لِحاظہٕ یہِ چھُ باقٕے بَکواس, یہِ چھُ أکِس اِنسانَس تھوڑا پٕلیجَر اَتھ منٛز مِلان, اَتھ فیس بُک ویس بُک چَلاونَس منٛز لایِک کھالان چھِ اِنسان. مےٚ تہِ چھُ فیس بُک چَلان, بہٕ چھُس کُنہِ ساتہٕ کھالہٕ بہٕ تَتھ منٛز رٮ۪تھ گٔژھِتھ اَکھ پوسٹ یا فوٹوگرافا ووٹوگرافا, باقٕے چھِ مےٚ سٲری اَن فالو تھٲومٕتۍ کٔرِتھ. مےٚ چھُنہٕ تِہُنٛد کٕہٕنۍ پوسٹ یِوان, ییٚلہِ بہٕ کھُلاو پانٛژھ شیٚیہِ دُہۍ پَتہٕ وٕچھِ بہٕ کینٛہہ خاص نۄقطہٕ ما چھِ اَتہِ اوسمُت.